آیا مانان؟ او مُبارک، أکیٛاہ آز گوٚوُے ژےٚ پنُن دۄہ، گوٚو دۄہا آسُن۔ Internet day. ویسے گوٚژھ یتھ ناو آسُن انٹرنیشنل پپر ڈے۔ کیٛازِ أمۍ انٹرنیٹن حض زٲلۍ اَسہِ وقتہٕ وقت وِزِ وِزِ پپر۔ ویسے أمِس کیٛاہ خطا بِچٲرۍ، اَسہِ تہِ تھٲو نہٕ أمِس کانٛہہ فرق۔ یپٲرۍ انٹرنیٹ تہِ آسہِ ونان یارٕ، ییٚتہِ مذاق بنا کے رکھ دیا میرا۔ اوٚتام ٲسٕے آسان پاورس وٲرۍ، وۄنۍ چھےٚ انٹرنیٹس تہِ ییٚتہِ وٲرۍ۔ کر تہٕ علاقہٕ وٲیِس محلہٕ وٲے باضٲبطہٕ چھےٚ شیڈیوٗل۔ ویسے أسۍ چھِ اتھ منٛز تہِ کول، پرواے۔ ویسے یپٲرۍ وَنَے اکھ کتھ، ہو، ژٕ نہ ٲسۍ نہ انٹرنیٹس پٮ۪ٹھ لیکھان کران کینٛہہ، دَپان ژےٚ چھے نہ لۄکچار پٮ۪ٹھَے سپیلنگ غلط گژھان۔ لیوٚکھُو تۄہہِ کینٛہہ، پتہٕ کَس چھِ ییٚتہِ ہٮ۪کتھ؟ ہیا یپٲرۍ، Oh, look into my eyes، اَمہِ ساتہٕ کیٛازِ چھُکھ لبہِ کُن وٕچھان؟ یپٲرۍ، مےٚ چھُ یہِ فونا تھوٚومُت یہِ اَتھَس منٛز، نہ چھُ اَتھ یوٗٹیوٗبا چلان، نہ چھُ اَتھ کانٛہہ چیٖزا چلان۔ دَپان أمۍ ہاکہٕ بٔرگَن تٔمۍ بدلوو ناو تہِ پَنُن اَتھ۔ مگر کم سے کم ہیا مےٚ تہِ تھاو وۄنۍ فونا یَتھ منٛز بہٕ تہِ کینٛہہ چلاوٕ۔ بوزے ہمساے باے دَپان سۄ چھِ اِنسٹاگرٛام چلاوان۔ ہیا بہٕ ہا چلاوٕ ہا اِنسٹا پاوٕے، مگر مےٚ تہِ دِتا یُتھُے فونا اَکھ۔ بیٚیہِ وَنَے اَکھ کَتھ۔ اگر میچ آسکھ وٕچھان، کلہٕ ٲسۍ پانس پھاٹراوان، مگر کمرس منٛز۔ یِنہٕ انٹرنیٹس آسکھ کھالان۔ اَے گوٚژھُکھ وٕچھُن چون سُہ جنت گار بٔڈۍ بب، تٔمۍ سٕنٛدۍ قصہٕ کیٛاہ وَنَے، واقعہ کیٛاہ وَنَے، گوٚژھُکھ وٕچھُن۔ ہاے ہاے، وَنان اَکہِ دۄہ اوس یِتھَے کٔنۍ أکِس محفِلہِ منٛز، اوس محفِلی نفر لۄکچارٕ پٮ۪ٹھَے۔ پرٛژھان کران نہٕ تٔمِس کٕہٕنۍ، یورَے گژھان محفِلن منٛز۔ سیٚدیو أکِس محفِلن منٛز۔ اَتہِ چھِ أتھۍ انٹرنیٹس مُتعلقٕے سٲری کتھ کران۔ انٹرنیٹن ہسا کوٚر یِتھ کٔنۍ، أمۍ ہسا بدلٲو زندگی، امہِ ورٲے ہسا چھُ نامُمکِن۔ کیٛاہ تہٕ ترٛتھ ولدٕ ٹاس۔ وۄنۍ جنت گار بٕڈِ بب گوٚو کھڑا، دوٚپُن، "ہے، مےٚ ہسا چھِ زٕ کتھٕ وننہِ۔ ہسا مےٚ ٲس تھر وۄتھان، اگر ژٕ اکھ کتھ تہِ ونے، دۄن چھَنہٕ کتھٕے۔" بہرحال، أمِس دِتُکھ موقع، یہِ گوٚو برونٛہہ کنہِ، دوٚپنکھ، "ہے، سورُے گوٚو پوٚز، مگر أمۍ انٹرنیٹن أنۍ شِکس۔" نمبر 1۔ نمبر 2، آز ہسا پزِ اَسہِ تعزیت کرُن تتھ فونس، یِم امہِ انٹرنیٹ ورٲے ٲسۍ۔ زندگی ٲس کاشت فونٕچ۔ سُہ بِچور مرحوٗم ییٚلہِ اوس، فون اوس یِوان، وایبریشنہِ سۭتۍ ٲس اِنسانس تھرٕ وۄتھان۔ زانٛہہ ہووُن نہٕ کانٛہہ فِلما، زانٛہہ ہٲوٕن نہٕ کانٛہہ ڈرامہ بٲزیا۔ چارج کرنس منٛز تہِ ٲس سُہ سادگی، دۄن سیلن پٮ۪ٹھ اوس اکھ دۄہ نیران۔ کٲنٛسہِ غٲر محرم سٕنٛدۍ فوٹو تہِ ہووُن نہٕ زانٛہہ۔ سُہ مرحوٗم اوس امہِ انٹرنیٹ نِش تہِ دوٗر۔ باوقار زندگی، عزتہٕ واجٮ۪ن زندگی گُزاران۔ 93.5 بجاتے رہو۔